ابو ہریرہ رضی اللہ تعالیٰ عنہ، أمِس کوٚر نبی کریم صلی اللہ علیہ وسلمن اَکہِ دۄہ مالِ غنیمت حوالہٕ۔ کیٛاہ کوٚرنس؟ ابو ہریرہ بنووُن زیُٹھ، امیُک امیر، امیُک ذمہ دار، امیُک ولی۔ ابو ہریرہ چھُ وۄنۍ کران کٲم رضی اللہ تعالیٰ عنہ، چھُ گژھان کالچس تہٕ چھُ بیٚہوان وۄنۍ أتھۍ رٲچھ۔ چھُس نا بیٚہوان؟ بیٚہوان چھُس نا حض؟ نبی پاکن بنوو ذمہ دار، أمِس چھِ اتھ مالِ غنیمتس رٲچھ۔ یہِ گوٚو ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ ییٚلہِ راتس چھُ وۄنۍ آرامہ ترٲوِتھ أتی، أمِس آو ژوٗر۔ مختصر، أمِس آو ژوٗر، آو ژوٗر کرنہٕ خٲطرٕ۔ أمۍ مالِ غنیمتس بۄہر لٲجا، ترٛوڑ لوگنس، کیٛاہ لوگنس، لوگُن بر۔ ابو ہریرہن ترٛٲوٕس تھپھ۔ کیٛاہ ترٛٲونس؟ ابو ہریرہن ییٚلہِ تھپھ ترٛٲو ژوٗرس، ژوٗرن کٔرٕس مِنتھا وِنتھا، ہتس بہٕ چھُس عیال وول، ہُہ چھُم، یہِ چھُم۔ بہرحال ابو ہریرہس تہِ آو وۄنۍ انصافٕے رضی اللہ تعالیٰ عنہ، ترٛوو یَلہٕ۔ أمۍ ترٛوو۔ تَلہ بڑِ پہن ؤنِو، ابو ہریرہن ترٛوو۔ ییٚلہِ راتھ مۄکلے ابو ہریرہ رضی اللہ تعالیٰ عنہ، ییٚلہِ صُبحس اَتہِ درٛاو، اَتی گوٚو پکان پکان در دربارِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یام ابو ہریرہن پنُن قصہٕ بیان کرُن، نبی پاکن فرمونس، ابو ہریرہ، تَلہ پنُن دہن مبارک تھاو بند۔ مےٚ نا چھَنہٕ کانٛہہ ضروٗرت چانہِ بوزنٕچ۔ تَلہ مےٚ وَن کالہٕ کِس ژوٗرس سۭتۍ کیٛاہ کوٚرُتھ؟ نبی چھُ کتہِ تام علیہ السلام؟ ابو ہریرہ چھُ کتہِ تام؟ نبی چھُس دپان، مےٚ وَن کالہٕ کِس ژوٗرس سۭتۍ کیٛاہ سلوٗک اوسُتھ؟ ابو ہریرہ گوٚژھُس دَپُن، یا رسول اللہ، نہ حض، ژےٚ کَتہِ چھے پتہ؟ گوٚژھ نا وَنُن؟ ابو ہریرہن کٔر نہٕ یہِ مجال۔ ابو ہریرہ درٛاو واپس۔ نبی پاکن دوٚپنس، آز یی بیٚیہِ۔ نبی پاکن دوٚپُس، آز یی۔ نبی صٲب چھُ یہِ تہِ زانان ژٕ۔ کانٛہہ عٲلمہ دیٖتن مےٚ اَتٮ۪ن ثٲبت کٔرِتھ کہِ نبی پاکس آیہِ اَتٮ۪ن وحی۔ تُہۍ چھا مےٚ کُن سٲری؟ نبی پاکن فرموو، ابو ہریرہ، ابو ہریرہ، خیال یتھ تھٲوزِ، ہتا یہِ ژوٗر یی آز بیٚیہِ۔ ابو ہریرہ گوٚو رضی اللہ تعالیٰ عنہ، فرموو رِوایتن منٛز آمُت، أمۍ لٲگۍ وۄنۍ أتھی کھرٛۄکھار۔ أتھی لٔجِن نِندرا وِندرا، ہاں۔ أتھی لٔجِن نِندرِ، یِم تھٲیِن چشمہٕ بنٛد، لٲگِن کھراٹے کھالٕنۍ، کٲشِر پٲٹھۍ کھرٛۄکھ کڑٕنۍ۔ ہے، ژوٗر نزدیٖک لگس تھپھ دِنہِ، آز نا ترٛاوَتھ، آز دِمَس ضروٗری۔ أمۍ کٔر بیٚیہِ مِنتھا وِنتھا، دوٚیمہِ دۄہ، دوٚپُن، ابو ہریرہ، مےٚ وَنیٛاوُے نا سُہ یی آوا؟ دوٚپُن، اہن حض، آوُے۔ دوٚپُن، آز یی بیٚیہِ۔ آز یی۔ یوٚتام ترٛےٚ دۄہ مُکمل گٔے، ترٛٮ۪ن دۄہن چھُ مُکمل ژوٗر یِوان، لیکن بشارت چھُ دِوان کائناتُک نبی حضرت محمد رسول اللہ۔ ییٚلہِ ترٛیٚیِمہِ دۄہ ژوٗر آو، ابو ہریرہ دَپان، ہتا ژوٗرو، بہٕ کَتہِ ترٛاوَتھ؟ راتھ تامَتھ دِژٕن مِنت، مگر آز نا ترٛاوَتھ، آز نِمَن ضروٗر در دربارِ محمد رسول اللہ۔ ژوٗر تہِ اوس وۄنۍ چالاکٕے، دوٚپُن، ابو ہریرہ، اگر مےٚ یَلہٕ ترٛاوَکھ، فٲیدٕچ کَتھ ہو وَنَے۔ فٲیدٕچ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ، اگر مےٚ یَلہٕ ترٛاوَکھ، وۄنۍ نا یِم دُبارٕ بہٕ تہِ یور کینٛہہ۔ مگر اگر ژٕے، ژےٚ دِمَے بہٕ چیٖزا اَکھ، وظیفہ دِمَے، ییٚلہِ وظیفہ پَرَکھ، چیٖزا دِمَے، ییٚلہِ یہِ کَرَکھ، ژےٚ نا چھُے شیطان زٕہٕنۍ نزدیٖک یِوان۔ ژےٚ چھُے نہٕ شیطان تہِ زانٛہہ یِوان نزدیٖک۔ شیطان۔ ژوٗر چھُ دَپان ابو ہریرَس کہِ شیطان تہِ یی نہٕ نزدیٖک، بہٕ دِمَے چیٖز اَکھ، سُہ چھُے۔ أزیُک مُسلمان چھُ دَپان، یہِ پَرُن چھُ ناجٲیِز۔ تُہۍ چھا مےٚ کُن سٲری؟ اہن حض۔ یِمو کُس کُس یژھان بوزُن؟ سٲری انشاءاللہ۔ پٔرِو سٲری سبحان اللہ۔ سبحان اللہ۔ اکہِ پھِرِ یا رسول اللہ۔ یا رسول اللہ۔ اللہ اکبر۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ دَپان، اے ژوٗر، وَن کیٛاہ چھُے وَنُن؟ دوٚپُن، ہتا وَلہ وَلہ بہٕ وَنَے، مےٚ ترٛاو یَلہٕ۔ دوٚپُن، ابو ہریرہ چھُ دَپان، وۄنۍ کیٛاہ چھُم کَرُن؟ دوٚپُن، ہر دۄہ شۄنٛگن وقتہٕ پَرُن آیت الکرسی۔ کیٛاہ چھُکھ پَران؟ آیت الکرسی۔ ییٚلہِ ژٕ آیت الکرسی پَرکھ، ژےٚ نا یی شیطان زٕہٕنۍ تہِ نزدیٖک، ژےٚ نا یی زانٛہہ ژوٗر تہِ نزدیٖک۔ ییٚلہِ آیت الکرسی پَرکھ، اگر موٗدُکھ ژٕ مُسلمان مَرکھ، روچھا کری پروردگار، روچھا کرنَے ملک، مگر پرُن چھُے آیت الکرسی۔ مگر وقتا ووت یوٚت میانہِ جوانا، میون بزرگ سلام پھِران تہٕ ژلان۔ ہتو دلیل کیٛاہ؟ دپان بہٕ چھُس نہٕ آیت الکرسی پرنٕے۔ بہٕ چھُس دپان پرکھ تہِ کتہِ، ژےٚ گژھی نا شیطان سۭتۍ روزُن۔ ژوٗرا دپان، اگر یژھان چھُکھ شیطان گوٚژھُم نہٕ نظرِ یُن، تیٚلہِ کیٛاہ نزدیٖک یُن؟ تیٚلہِ پر آیت الکرسی۔ مگر ہُہ سلام پھِرتھٕے ژلان، دپان آیت الکرسی چھَنہٕ پرٕنۍ جٲیز کینٛہہ۔ ابو ہریرہ ییٚلہِ صُبحن درٛاو، پایہِ بوٚڑ نبی دپان، ابو ہریرہ وَن کالہِ کِس ژوٗرس کیٛاہ کوٚرُتھ؟ ابو ہریرہ دپان، میانہِ نبی زُو ونے، اَتٮ۪ن ژوٗر تہٕ بیٚیہِ وظیفہٕ ونن وول۔ پایہِ بوٚڑ نبی چھُ فرماوان ابو ہریرہ، ہتا یہِ تٔمۍ ووٚنمے تہِ ووٚنمے پوٚز، مگر یہِ چھُ یا معلوم سُہ کُس اوس۔ اے ابو ہریرہ، یہِ تٔمۍ ووٚنمے تہِ ووٚنمے پوٚز، مگر یہِ چھُ یا معلوم سُہ کُس اوس۔ دوٚپُن، میانہِ نبی، اللہ ورسولہ اعلم، یا زَن خدا تہٕ خدایہِ سُنٛد رسول۔ مےٚ ووٚنُن وظیفہٕ، مےٚ کٔر قدر۔ دوٚپنس، وظیفہٕ ونن وولُے اوسُے شیطان۔ شیطانٕے اوس وظیفہٕ ونن وول۔ شیطاننٕے دوٚپُے آیت الکرسی پر، شیطان یی نہٕ نزدیٖک، یہِ ووٚنُے شیطان۔ کُن چھِوا سٲری؟ شیطان دپان، بہٕ یِمہٕ ہو نہٕ نزدیٖک، اگر تُہۍ کیٛاہ پٔرِو؟ آیت الکرسی۔ مےٚ دوٚپ، آیت الکرسی چھُنہٕ کُنہِ۔ سبحان اللہ تہِ نہٕ کُنی، الحمدللہ تہِ نہٕ کُنی، اللہ اکبر تہِ کُنی۔